للعاصين. ثم الصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا العبد المؤيد الرسول المسدد المصطفى الأمجد أبي القاسم المصطفى محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما مولانا وإمامنا وصاحبنا وقائدنا حجة ابن الحسن المهدي روحي وأرواح العالمين لتراب مقدمه الفداه، واللعنة الدائمة على أعاديهم ومنكري فضائلهم وغاصبي حقوقهم من الآن إلى لقاء الله. أما بعد، قال الله تبارك وتعالى في محكم كتابه الكريم: أعوذ بالله من الشيطان الرجيم. مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم. وقالت سكينة بنت الحسين عليها السلام عن أبيه عليه السلام: شيعتي مهما شردتم ما عذب فاذكروني، أو سمعتم بغريب أو شهدتم فاندبوني. صدق الله العلي العظيم وصدقت سكينة بنت الحسين عليها السلام. صلوات على محمد وآل محمد. ذات اقدس الہی را حمد و ثنا است و کھن است و درود است و فضل محمد نام آل محمد کا سلام و صلوات و جاری است و فضل۔ و دشمن کن دشمن حقیقی شسے لعن ابدی تا قیام قیامت جاری و ساری است و فضل۔ حسسان قبلی نا با عبداللہ الحسین۔ کھوئی دشمنان کُنی نا، کھوئی مِنگے اوت کُنی قاتلین کُنی کنا، کھوئی اصحاب نا انصار کُنی دے قاتلین کُنی کا، دے دشمنان کُنی کا، لعنت ابدی تا قیامت قیامت جاری و ساری است و فضل۔ دِرِنٛگ محرمی چھُ سِج اکھ بوٚڑ۔ خۄداس توفیٖق دِنَس مےٚ نیران یہِ عشرۂ اول ماہ محرم یِنُک۔ حسینی کا عزاداری واسطے، انشاءاللہ، انشاءاللہ، اُمید یوت نہ نیری دی عزاداری کُن، نہ نیری دی سینہ زنی کُن، نہ نیری دی ماتم داری، نہ گریہ و بکا کُن۔ زہرائے مرضیہ فقپوی قلب اطہر بودی کہ راضی سوسے۔ قبر و قیامتی ذخیرہ قرار چھُ انشاءاللہ۔ علماء کُن، سادات کُن، زیر منبر جلسے لب گشائی بد با جسارت۔ امر بانزون سے الامر، یعنی امتثال الامر فوق الادب، یا عنوان کہ انت خدمت لا حاضر سوسین۔ بس مختصر جملے کی سینتی سماعت کُنی کا تھون چُک سنینتی زحمت تمام۔ منگو زیادہ انتی وقت مزاحم شامل چھوں۔ روز جمعہ انشاءاللہ دیر گیتنا نماز جمعہ سے برپا چسین۔ دیکھ لیسنا مختصر وقت چھے، مختصر مطالب چھک بیان بسنا انتی زحمت تمام۔ خداوند متعالس من یرم لا کھری دے کلام کن ینک، قرآن ینک مثال من من متم سونس یوت۔ تاینکی دی مثال فی ذریعے کا انسان لدس نارگنا او دے مطالب کن مول بیت دے کلام کن بہتر طریقے کا ذہن بٹھائی چھو۔ دے مثال کن یانوک نا، مثال چھک چھک انفاق باس یانوک۔ کلمہ انفاق کے مثال تان ایک بہترین نوع مثال اور ملموس ترین، یعنی من یری جامعہ پیانوک درک شاید مثال چھک۔ خداوند متعال ہر افراد لا، ہر بندہ لا تشویق تحت دی انفاقی طرف لا۔ کسل مول بچت، مثل الذين ينفقون أموالهم في سبيل الله۔ او دے اشخاص کن لا توفیق چیتن راہ خدا یانوک، راہ خدا یانوک کن تی مال کن صرف بایوتی۔ او دے اشخاص نی مثال کو یرل تو زگا چک ملموس ترین مایت مثال چک کہ نن یران ذہن پیانوک چوک چھوت بایتی چوک کیس شاید مثال چک۔ کسل مولت، مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة۔ ظاہری ترجمہ کنیان دیکھنا تز دی آیت پہ تأیید لزس نارگنا۔ وقت تو چھنا حدیث متنا دیا ترجمہ پہ کے دس ناری نا اکتفا بسنا انتی زحمت تمام۔ مثل الذين ينفقون أموالهم، او دے مثال کو، گے مثال کو جوزر بنا، خداس کسل مولد دونی مثال کو کہ کھونس خدای لبیانو انفاق بتاؤ۔ راہ خدای انفاق بتاؤ۔ انفاق با تو صرف مال زمین دے مثلاً، مال زمین، لیکن دی کا مربوط کو دخسن دی آیہ شریفہ مال، لیکن انفاق راہ خدا یعنی صرف مال سا انفاق با تو خدای درگاہ یعنی مطلوبیت میں، بلکہ چیزات ممد اسنالی نا خدای راہ یعنی یعنی انفاق با چس۔ گاہی اوقات یعنی صرف عرض نہ آبرو کو خدای راہ انفاق با چس۔ گاہے وقت یران لا شزدہ بس پہ دی علم کو خدای راہ یعنی انفاق با ینچسین۔ گاہے وقت یران لا جاہ چک مقام چک جامعہ پیانو یوتن، او دی جاہ کو مقام کو انسان خدای راہ یعنی انفاق با ینچسین۔ انفاق با تو صرف مال سے کا منحصر ہے۔ یکی از مصادیق انفاق، یکی از مصادیق انفاق راہ خدا یعنی مال انفاق با تو۔ لیکن دومن مثلاً خداوند متعالی راہ انوک، لانی انوک انفاق با ینچسین کہ مثال کھچی کہ انتی خدمت اللہ عرض رسول۔ اگر چکلا یر سفارش بسے کوئی لاشک ملدن ملتے، ایران سونسے یری عزت نہ آبرو، خدا لانی انوک کوئی خاطر لا، کوئی لش کو ڈک چکا اتنی نیرز دوسن خدا بنا جاؤ خدا انفاق۔ گاہے اوقات چیگا علم چیگ حاصل باید پا تمنا یوتے لغچس من نیرز یو وانگس تمدے زرے انفاق بنا سب نریک دے اصل خدای لمن انفاق۔ انفاق لم کو، انفاق مسیر کو دس نریک نہ مانا مملوک دھیان نہ من جملہ مال انفاق کو یکی از مصداقی۔ یعنی انفاق کُنے شِکیانو نہ چیز چی چیرس مال انفاق۔ بوزنان ایران قرآن یعنی لن تنالوا البر حتى تنفقوا مما تحبون۔ خدای دے مقام بلند مرتبہ پہ رنگ تھوچسنن، مگر ان کی یہ شی ارزش یوت پی دے چیز کن راہ خدا ینتن سمیت پا۔ کسل مولد کی من ایران دنیا تی کا ارزش ترین چیز کو مان نہ منال سی بچے ہم چیز چی ہوت دیگر ہے۔ گاہے اوقات رنگ جان پو گرچہ کہ انسان رنگ جان پو لیکن عزیز رنچن جان ایران خرید پاین چسمن، عمر ایران خرید پاین چسمن۔ اما گاہے اوقات یعنی دنیا تی دی مال بھی مہینہ رنگ جان پسان فدا بے، رنگ جان پسان فدا بے۔ ژھنی نیت نمی زن ختم چھت، ایران دنیا تی مال منال مینا، دنیا تی لس مینا۔ حالانکہ ایران تیز زسناریگنا دینا دنیا تی مال بسان یعنی جان کو عزیز، یعنی زسناریگنا صحت نہ سلامتی کو عزیز دے۔ لیکن ہاں، تیرے الٹا سون سے۔ دنیا تی کا ساغت، ساغت، ساغت رنگی جان پی کیر مبا، رنگی بدن پی کیر مبا، آخری کا نا انواع اقسام مریض کن سون سنا سخچس پچی شی تنو نا محروم سنا شیک نا ٹکیک نا فسکول چی گتھون سنا۔ چے مزہ این، چے مزہ نہ اندر من ہائی، مالا شوگر یتو، مالا فلان یتو، مالا بلڈ پریشر یتو۔ زندگی بھر کو سخت سنا، آخر تی کا چسکو نہیں کا پروسے۔ لیکن انسان آخر اس چی وجہ سین؟ انسان آخر اس وجہ سین بھئی نگرا مال چی دین مہنگی ناس کیس نیت پچان سین۔ یعنی دو سچی کا گسو پانین چسین۔ اما دو من ملتا رنگ استروخ پو جہنم انسان سونگ زرے دنیا تی کا مال جمع سنا آخری عمر تی کا نا رنگ مال تو لگتا سنا دو چا بس یم چا نے۔ زوگ سمیت پا، زوگ سمیت پا، زانین نمیت، زانین نمیت۔ یہِ چھا زامت؟ ہاے فلان یوت، ہاے فستان یوت، ہاے مشکل یوت، ہاے زامین مت۔ ہسکول چی نہ چھُ سکول چی مت پما زامین۔ انسان کا تو عاقل کا تو انا، انسان اس رنگ تصور چی کا تو بنا رک، وا غریب دنیا پا آباد، قیامت پا آباد بسم۔ ورا دنیا تی کا نیم میں حصہ پورا کو پی ٹھیک نہ رے لس بسم۔ دائیں کی قیامت آخر عمر تی کا مرا اے نوز استا چی کا، لیخموز استا چی کا زندگی بچا شوک۔ چلو دنیا تی کو زندگی بچی مسون، لیخمیک چچا مسون، اما قیامت فکر چی ہم بوسن۔ قیامت فکر چی ہم بوسن کہ زنزین دک پی جگہ پر قیامت اندے ہا۔ دے فکر چی کم سے کم بوس۔ میتنا یارے زندگی سخت پہ پی مال پو۔ شتختا میت حلال چی کا جمع بستا، حرام چی کا جمع بست، حقوق کن ادا بست یا مبست، یارا میت زم بنا نیمبو قیامت لکا تیاری کا کتاب حساب کا تو چنے یاری کا نچے۔ اما یاری مال پو گاما، یاری وارث کنس آرام سے۔ یری دس ناری نا وارث کنس، کوئی زمین چم مت، تخفیق سو سے دارا وارث کن خلف صالح چی کتشان شاید اتس کتو خونز متان ستنا، حق حقوق چی ملچر ستنا، خونز صالح چی کتو سون ستنا، خونز خونز چی کھنچین فلان چی بچیز میں نا کتو خونز زمین چم میں۔ کھونا ارث لتھوبین، ارث لتھوبین مال پو کھونز اشی بسے ننتی، اتی ارث ان۔ اما قیامت لا اودے ررے نہ ررے، حلالها حساب و حرامها عقاب، سزا مچائن۔ یعنی اس گژھو ایک، لیکن انسان عاقل دون گنگما ہم دنیا کی کم فکر بچسین، ران دنیا کم آباد بچسین اور ران قیامت بسان آباد بچسین۔ انسان عاقل اس ران دنیا کو سان آباد بچسین، ران قیامت کو۔ من ایران دی امید کی ارز استاری نہ دنیا تی کا قیامت کو آباد بس دنیا چھوڑو۔ جو ہمیں غلط ان، سراسر غلط ان۔ اگر غلط کا تو من من زپنا لکھنا رنگ زندگی معاش یا نوک۔ رنگ زندگی، رنگ انفون معاش یا نوک، رنگ ننگ نبی نہ عبادت قرار تو من من بپا۔ عبادت لا جز چوکا تی نجان نہ جز کو کسب حلال یا نہیں۔ اگر دنیا یرز دنیا داری پو کتو غلط کتو ان من زپنا لینا، یعنی انفرونی کسب می نہرا عبادت کرا تو چمن مپا۔ نہ نرا حدیث جو تے اگر نام سنگا سوچ رنگ زنزوس کنی نینا۔ رنگ نینا، رنگ زنزوس کنی نینا، رنگ اولاد کنی نینا، سرمایہ کتو جمع نا، کسب و کار کتو بنا، عین عبادت ہے۔ عین عبادت دی۔ عین عبادت در معنی بودو اینکه یرس فقه بنه خدای درگاه، یره روزه دوک نیره خدای درگاه. گیاو فرمی عبادت دی۔ عبادت مقام بوتان سو۔ اگر دنیا کتو مذمت این سو پناری نا اصلاً عبادت پیچ معنا با۔ دیکھ رز نظر چسین، یه رز دسناری نا متقی شو سے تسبیح لقپین کھور نا مسجد نا ماتم‌سرا نا امام بارا نا مسجد عبادت یا مشغول لوچا انے سون جہنم میں جاو درے۔ نا، اصلاً، ابداً۔ اول کنے یدی که انے فون صاحب کو واجبی۔ دے حساب کو کہ کھونگ لا زچا شک تھوبا و کھونگ لا دُکچا شک تھوبا و کھونگ لا گون نگوسلق شک۔ دے حساب کو یدی کہ واجب ان۔ دے کنے یرس نانی انے فون لا مثلاً جگہ یرس میتھا مل زیانا ایک بار شا کھیونگسے تامن یرس نا انگس دقسان ہفتے انا ایک بار شا کھیونگسے تام سے کھونگ وسعت چی چھا چوک گزرنا دیو مستحب ان۔ استحباب قرار تانگسے رنگ زنزوس کن نسناری نا بہترین دوستے کا۔ نان یری درے جامعہ کے رسم چی دیو سونگسی یوت، رسم غلط چی دیو سونگسی یوت۔ نان زنزوس کن بس یا مختصر پی کا زندگی اس مال منال جنگ بس یوت۔ رنگی زنزوس کنی بریم، رنگی اولاد کنی بریم، کم توجہ دینیتے، کم توجہ۔ درے من آن یرا رنگی زنزوس کن یخشی گرس تفریح ہن کرن، سیر لانچن کرن۔ من یرا قرآن یم دستور سیروا فی الارض، سیروا فی الارض، فانظر کیف کان۔ خدای دی آثار نا نشانی کن لا تھونگ منا محسوس چنا، چونکہ انتا دی مادیاتی بدن پوت پنان یرا زیادہ تر او دی محسوس چیزات کنی کا زیادہ سوچ نا سمجھ نہیں مت۔ نا یعنی دی سینسی کا درک چھا کی چیزاتی کا، او دے عقلی کا درک چھا بابا بیشتر درک چھا۔ دیکھ رس نظر سیروا فی الارض فانظر کیف کان۔ رنگی زیرس ناری نا اولاد کن ورین رنگ سخت پہ استعمال کو تفقہ بسے کھونگ زیرس ناری نا تھچ چک ناری۔ دیوسان ایک عبادت چکین۔ دیوسان ایک عبادت چکین کن خداوند متعال اس دے عبادت کنی مصداق کنی امون چک چک دنا فرام قرار تانگسے۔ اور انفاق باید تیناسان۔ مت کھمت تیرس آ تھقرین لا غریب چی مت رنگش گندون کن، رنگ اولاد کن، رنگ زنزوس کن۔ دونی کا انفاق بسان۔ دینا مثل الذین ینفقون دی آیت پیانو زیتن۔ او دے شخص کنی مثال کو کہ گوز خدای راہنو انفاق بتن۔ اگر 1 درہم کا تو انفاق بسن نا کمثل حبۃ۔ او دے دانا پی مثال ان، دے دانا گندم پی مثال۔ دے دانہ گندم پی مثال، انبتت سبع سنابل، ایک دانہ گندم کنا سات خوشہ زیرس ناری نا بینچا سنچو، ستروپ دون بینچا سنچو، مثال نا تھا۔ ونتی نا یوت یا مت کھوران الگ جگہ کیا، لیکن نا زرد گیت نا۔ ایک دانہ دے کشاورز پوس، دے زمیندار پوس، دیسی یوخ پیانو تبنا، او دے کا سات خوشہ، یعنی سات ستروپ زیرس ناری نس کچا سنچو۔ قاعدہ کلی ام گنی یدی دیان یوت یا مت کھوران چیک۔ او دے کنا کسل مولے فی کل سنبلۃ۔ سونا سونجو سات، متی ستروپ زربت تقریباً، ستروپ زربت۔ دانہ چی چی کا ستروپ دون۔ اور ہر ستروپ یانوک مئۃ حبۃ۔ دانہ رگیا زیرس ناری نا نوچا سنچو۔ یعنی ایک مقابل لا 700 دانہ نوچا سنچو۔ چہ ایک دانہ سات حبہ اور ایک دانے ہم سات ستروپ اور ہر ستروپ یعنی 100 دانہ، 100 حبہ۔ چھانا 700 سوندے۔ مثل الذین ینفقون اموالہم فی سبیل اللہ۔ او دے اشخاص کنی مثال کو کہ خدا ہی راہیانو انفاق بتاؤں۔ اگر 1 روپیہ کا تو انفاق بس نہ دے دانا پی مثال کو ان کہ گا کشاور چی سیانو تبنا کمثل حبۃ انبتت کے دیشی جانا سبع سنابل۔ ستروپ دون و ہر فی کل سنبلۃ مئۃ حبۃ، اور ہر دانے ہم زیرس ناری نا 100 دانہ یوں چاسی لو ہر سنبلہ، ہر ستروپ یانو۔ دیکھنا سن، واللہ یضاعف لمن یشاء۔ اگر ییٚلہِ خلوص نیت بو، ییٚلہِ أسۍ نارینہ خالص کتو یوت نا مقام اعلیٰ خلوص یوت کتو لفظ نا خداس دے گژھن ڈبل بیت۔ یعنی مثال تمت، خدای ہلن یعنی 1 روپیہ کتو ییٚلہِ خرچ کتو بس نارینہ 700 برابر ییٚلہِ اللہ خدا شز دے۔ دیکھنا سمجھ، اگر ییٚلہِ خلوص بی مقام کتو بالا نا، والله يضاعف لمن يشاء۔ خدا کتو گرکس نہ دوبسن چند برابر۔ مضاعف سر بنا حد اقل پو دو برابری۔ لیکن دیکھنا ایران کو چلن صرف دو برابر، بلکہ چند برابر، ممکن ہے کہیں برابر، 100 برابر، 10 برابر۔ خدا شز دے۔ سمجھو؟ جو چی کا انفاق مال چی 1 روپی کا خدا سات برابر، 700 برابر یعنی اللہ شز دے بندو دینی سال بھی کا۔ تا اینکہ یعنی اللہ پتہ چھ کہ نرس کتو راہ خدا یعنی 1 روپیہ کتو انفاق بس نارینہ، دی 1 روپیہ ضائع چھ چسمن سو، اما یعنی اللہ توجہ چھ آمد کہ دی برکت پو، دی 700 برابر پیری مال پیانو، یعنی اللہ صرف چھات ہومت۔ یرم لہ صرف پرل وتومت نرس کتو انفاق چی بنا، نری مال پیانو نہ 1 روپیہ انفاق بنا، 100 روپیہ نہ 99 نہ لوز پا دیوت ہومت۔ اما یران ایک خداوند متعال وعدہ تن سدا۔ خداوند متعال وعدہ پنگن یری وعدہ پسان توس من دیہا۔ خدای وعدہ پو قطعی۔ نن یعنی وعدہ پو گاہ اوقات نا نن یران وعدہ ایک تن سنہ وعدہ پی امتثال بنین گاہ اوقات نن یران قدرت شامل۔ مثلاً، مثال تاں، شو لغاس کھنا فلان چی کھیو در گاہ اوقات نا پنک مرگے پوانی نا مین یا۔ گاہ اوقات وعدہ پنگن یران مجبوری کا ٹال بار وسط۔ لیکن گاہ اوقات نا یران عمداً چی چی وعدہ تاں سنہ وعدہ خلافی بے۔ لیکن خدا کبھی بھی وعدہ خلافی بچس من چے بچس من نیزن خدا قادر مطلق ہے۔ خدا لمین میں پچیشی یوتا۔ یوتا خدا لمین میں پچیشی کہ اس کے یل وعدہ تاں سنا ایک دانہ 700 یل چوس، اما 1 روپیہ کتو خدا علم یا انفاق بانا 700 برابر خدا شزد بچس اندر بنا خدا دی قدرت دی متا۔ یقیناً خدا لدی قدرت یوت۔ إن الله على كل شيء قدير۔ إن الله على كل شيء قدير۔ خدا گا چیشی کا قدرت یوت۔ یرس مسوم کہ خدا اس دیو زر بنا من تاں تھچ پہ پنینا۔ نخیر۔ دیو نن یری سوچ بچی سوسین، چون چی دان دے مرتبہ اعلیٰ تی کہ ملبین۔ نن یران صرف دیو کہ نرس خدا یران یانو 1 روپے انفاق تو نن 100 روپے کنا 1 روپے کم سونی یانو چالو سر دی۔ دی ذہن پہ، اما خدا یری دے 99 روپیہ لا 700، 1 روپیہ لا 700 برابر دو بسن تھالے برکت تام ہوئے تو چونکہ یری ذہن پہ عقیدہ کمزور ہے تو دی طرف لا توجہ چھامے۔ دی طرف لا توجہ چھ۔ من خدا وعدہ تام سیو۔ یری شرائط کو پورا دکھ سے یرس خدا لا، خدا ہلا میانو صدقہ 1 روپیہ تانا 700 برابر خدا سے ران لا شز دے بچس۔ برکت تام چس۔ برکت شز دے بچس۔ مثال تام برکتی یا محسوسات یا نن یران تھون پی، نن یران چیایت پی۔ نن شاید مثال پو دیانو عرضہ بکھن چھ ژوک شی دوک، لیکن پھر بھی یرس تس دے برکتی مثال تانا۔ نن یری دیا روزمرہ زاید پی دے نورشان یانو دے نور کنی زس نارگنا سکیچس کچام چیوت کھیمو کتو سکینا سالے دو بار۔ نور کتو سکینری سالیانک دو بار۔ اور تقریباً 5% چی گائی نیس کینا۔ سالنیس کینا۔ نتنا ریرے ونس کینا۔ یعنی ایک ہی کنا ہر سال یانک دو نور اضافہ شچا۔ سو مسو قاعدہ کلیہ پندے 5% چی دنیا کینک ایک مثلاً اسکیرے شیکت سانا ایک سکینا۔ میں نہ دو سامنے۔ اب دنیا تی امنک گا حیوان پیشاو زیادہ استعمال بات۔ تیلا نور پی۔ ننی شی چی چیز نو پن جگہ 35 ٹن۔ نہ میں تو نہ پتا میں چیز زر بھی حساب دے۔ 35 ٹن شا مصرف بن دونوں کر گی۔ پتا میں زر بھی اس طرح۔ شاید دکھ تو۔ 35 ٹن، 34 اچھا دکھ تو نور، صرف نتی ڈسٹرکٹ کرگل سے، ہاں۔ اب یوں، دی موسپا، کھی، سکیرے سی کچان سکیت۔ چھ سات۔ مثلاً اتے چھ چوس۔ اور سال یا دو بار سکت کے نہ، 6 6 12۔ سو مسو۔ اور دنیا تین شیشہ دکھان سام سی یوت، یوت نہ زیادہ زیادہ 1%، 2%۔ یوٚتام ابتر دنیا تہِ حیران اوس، کھیٖر اگر پُٹھِ مۄیو یا نوٚرِ اگر پُٹھِ مۄیو۔ غلط زن، نوٚرِ اگر پُٹھِ مۄیو۔ نوٚرِ ررس بہٕ دنیا تہِ زچس پسند کھیمو، خدا از دینس پیام برکت ساتان ست، اور دنیا تہِ گزس نارک نا کھُری زچس پسند کھیمو اور کھُری زس نارک نا آبادی پسند کھیمو۔ لیکن خدا از کھینس پیام برکت متان کچس بہٕ کھیمو کہیں برابر۔ لیکن زچس پسند کم، چاہے 0.1% میز دنیا تہِ شیشہ زنہ میں نشی چیشی۔ لیکن برکت پوتس آیا۔ برکت پوتس۔ دیو ان برکت انسان۔ دیو من یرا تھومت، صرف من یرا دیو ژا تھومت کی من یری لختیانہ سو۔ مت نیرف توس دے، خداوند متعال راہ انوگا سوچگس انفاق تو بنریک، دوزس ناریک نا فقیر پی لختیان چھابت دون لا، خداس اشی بلو نی دے کنا فقیر لختیان۔ دے پھر اس نان یرا مستحبی، نتس ہمیشہ الٹے لس بات دے۔ فقیر لا صدقہ تون زر زنا، دی کنا زوک بس متون لو، بلکہ یری لختیل پی گجوک لو، دی کنا لنچلو۔ چی اینی زر بنا، فقیر پی لختیان چھابت سک دلا۔ خداس اشی بچہ سلو۔ امام صادق فقہ پس کسل مولد، نظر گلوک جخ پمت کی نری لختیان بوت فقیر لختیان چھائے پاو، بلکہ نظر دور گلوک جخت کی نری لختیان اونا خداس اشی بس نی فقیر پی لختیان لبا۔ صلوات چی گژھان۔ دی حسابی، دی حسابی خداوند متعال اس انفاق بکھن کن لا اجر و پاداش کت۔ یقینی ان ارادیاں شک مسون، چونکہ یہاں شک چھانا یعنی سو یعنی ایمان کو کمزوری۔ یعنی ایمان کو کمزوری۔ میں نہ خدا ستانس پر وعدہ پیانو 0.1% سان احتمال میں تھی وقوع چھجمن درے۔ حتماً وقوع چھچسین، لیکن شاید یا نی نن یری شرائط کو مشکل یوتھی، یا متنا نن یرا ایمان کو کم یوتھی۔ دے پھر سوسی نن یرا دی چیگاو کہ چھا چھوڑت یوم چھوڑ بنے، یوم چھوڑ بنے۔ لیکن یرس دیوسم خداوند متعالی لم یمنک شرائط کنی حساب کہ یرس ادا کتو بس زس ناری نہ حتماً سایو چھس۔ اب یوں، آخری جملہ، یہ دی زحمت زیادہ لینے میں۔ اب یوں، اگر کتو دی آیے شریفہ پی کا ایمان یوں سے، نن یری جامعہ پیانو کتو نن یرس عمل بس پن نریک، دی آیا نن یری جامعہ پیانو نن یری برادر مؤمن کھیک پریشان لسگا۔ کھچی گژھو ہم سے مشکلات یوت تینا دنیا تی مال پی مشکلات یوت۔ کھچی مریض یوت تینا مال پی جگہ کا کھم بیمار بستر کا فوق سے علاج باید پہ خرچ میں۔ سام پل افسون تعلیم تا میں پہ خرچ میں۔ کھچی گلا مالی شمارش میں۔ پہلی شمارش تام سے ضرور تخفہ میں تے حساب مال یا غرب۔ لیکن جامعی طرف لگان یرس توجہ بکن۔ اگر کتو اودے ثروت اشی پانس، دے مال اشی پانس، چھن چھ کتو انفاق بنریک، ہم کھتی مال پیما برکت، ہم دنیا پسان آباد، ہم قیامت پسان۔ دیو ان زندگی الہی۔ ننتس گژھو زندگی بچسین، ننتس گژھو زندگی بچس من کی یران تھک پیت پی، بلکہ خدا نہ رسول نہ ایمان تھک پیت پی زندگی پونے رانو باید پو دستور پاس۔ خدا نہ پیغمبر نہ ذوات مقدسہ ائمہ معصومین تھک پیت پی زندگی نم تھک چسین نام سنگ زہرائے مرضیہ علی دوستدار اہل بیت چی گہرس رخص بنا، مدد بنا، حتماً، حتماً زہرائے مرضیہ فیق پوزس ناری نہ تھک چسین۔ حتماً، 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 حتماً خداوند متعالی فیق پوز چیز چسین۔ ملائکان وقتی کہ گا بندہ چگس درے رزق تنکن رازق کسین۔ خدا اندے، یقینی اندے، دین چون شک مت۔ وقتی کہ گا انسان چگس، گا خدای گلوس کھرکھن چگس، چیشی کتو انفاق بانا خدا زرلو، خدا زرلو ملائکان لا مباہات بسنا، توس دے نی بندہ لا۔ توس دے نی بندہ لا، نی صفت پوکوری انو ایجاد بس۔ ن٘ا رازق اِن، ن٘ی بندان سُو یودپی تکلیف ن٘ا خدای کہ اِن، لیکن دی بندائے خالص پو، دی بندے مؤمن پو لہ ہلتوس کہ کھو زیرس نہ ارے نہ، ن٘ی صفت پو کھُوری انو ایجاد بس، ن٘ی بندہ لہ رخص بس، مال زیرس نہ ارے نہ انفاق بس، دیو لہ ہلتوس۔ مباحات بید لو، مباحات۔ دے فِرِس نہ ہنس مہ زیرسا، گا فقیر چی یا مال چی کتو شزدے بنا ریک، یرس یری لقتھل پی گے چوق، دے کنا فقیر پو لہ لین چو۔ دے کنا فقیر پو لہ لین چو۔ نی دیو چی شا چا سین چو زبانہ امام صادق اس کسل مولد کہ فقیر پی لقپیان لبا بچی دون لہ خدا اس اشی بچا سین۔ وقت کہ خدا اس یری لقپے کنا دی مال پو لین منا حتماً خدای رحمت پو سان یران نے مو شامل حال چا سین دے۔ یری کا زیرس نہ ارے نہ مس چا سین۔ لیکن نن یری جامعہ پینو چی سل نہ کتون دی یا فرانس تان، فرانس متان احترام کر دیت نا، چو بس زو بس تان چن کھوس یرس کھوئی لقپے تان چن، بلکہ زرت یرس کھوئی، یری لقپیان نہ کھوا لین چو۔ یا نہ ژوخ مریض اِن، مریض پوس نن یری کنا التماس دعا زیر چسین۔ یا صدقے کتو تنگ نا مریض پی طرف نہ تنگ چمن سونگ سے نا ایکا مثلاً کھوئی زیرس نہ ارے نا اقارب چی گزر چی نچی مریض پی ہمن دعا بزر مت نہ یقیناً زیرت مریض اس کتو التماس دعا زیر چسین نہ خود مریض پو کھوری لقپیان نہ دی صدقہ تان چو۔ اور دعا کتو بس زیرس نہ ارے نہ خود دے نہ مریض پو دعا بزر۔ چی یعنی کھو دی مرض پی وجہ سی کہ خدای شی کہ کھو مقام چی نہ عزت چی یوت، کھوئی دعا پو زیرس نہ ارے نہ باقی دعا کن بسان زیادہ امکان یوت خدای درگاہ نفتن میں پی۔ عزیزان محترم کن، انشاءاللہ نن یرانا دی آیہ شریفانی کا عمل کتو چھنا، نن یری جامعہ اسلامی پو زیرس نہ ارے نہ یخمس استی گے چھچس۔ ردمیک چھچسین۔ وقتے کہ نن یری جامعہ پو ردمیک سوان، اودون زیرس نہ ارے نہ آباد سان چھچسین۔ ہم از لحاظ دنیاوی آباد چھچسین، ہم از لحاظ دینی و اخروی آباد چھچسین۔ نن یران لا توفیق سو، الحمدللہ۔ دی محمد صلوات۔ نن یران دی عشرہ پینو توفیق سو، خدای زیرس نہ ارے نہ توفیق پو شامل حال سونگسے حسینی عزاداری برپا باید۔ انشاءاللہ امید یوت۔ نن یری دی عزاداری کن نہ، دیان بس پہ پی خدمات کن نہ، دیان بس پہ پی بزل بس پہ پی صدقات نہ مال کن نہ، یا کھری گس اسپری ذریعہ کا تمی ذریعہ کا دیون سٹول باید پینو کمک بس نہ مدد بس نہ۔ گژھو گزوستا چی کا دی عزاداری ابا عبداللہ الحسین لکتو رخص و مدد بس نہ۔ چی جانی اِن، چی مالی اِن، چی کلامی اِن، چی قولی اِن، چی فعلی اِن، گژھو گزوستا چی کا ضائع چھچس من زہرائے مردی اس کھوئی لاقی کا دی پاداش پو انشاءاللہ قیامت لہ یران لا شزدے بچسی۔ امام پیغمبر اکرم شکیانو نہ حدیث قدسی یوت۔ حضرت موسیٰ خدای درگاہ لا لقپہ زونے دعا بید لو خدایا، نمز آخر حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ کھونگ نہ کھونگ امت کن، نی امت کُنی کہ چیا برتر سونگسین، چیا فضیلت سونگسین، چیا کھونگ لا نی امت کُنی کہ رسول خدای آخر زمانی امت کُن تھوسے سونگسین، نی امت کُن چیا دے حسابی مقام پو مہ تھوبا اِن، کھونگ لا چی خصلت چی یوت زیربنا، خدای طرف نہ حضرت موسیٰ لا وحی اونگ لو، یا وحی اونگ لو، کسل مولن لو، فضلهم، او دے آخر زمانی امت کُن لا ن٘س فضیلت تنگسید لعشر خصال، خصلت چوئی کا۔ قال موسیٰ وما تلك الخصال، حضرت موسیٰ عرض بید دے خصلت کُن چی اِن یا پروردگارا، التي يعملونها حتى أمر بني إسرائيل يعملونها، دے خصلت کُن چی اِن یا خداوندا پاک پروردگارا، تاکہ ن٘ا سا ن٘ری قوم بنی اسرائیل پو لا دستور تنگنو پا، دے 10 خصلت پی کا عمل بزرے، کھونگ سانگ دی مقام پو تھوب تُک پا، دون چی اِن زیربنا خدا اس کسل مولن لو۔ الصلاة والزكاة والصوم والحج والجهاد والجمعة والجماعة والقرآن والعلم والعاشوراء۔ دی 10 خصلت پو یوت کھونگ لا۔ دی 10 خصلت پو زبسے یری قوم کُنی کا کھونگ زیرس نہ ارے نہ کھونگ نمز آخری قوم، پیغمبری قوم پو، پیغمبری امت پو زیرس نہ ارے نہ ارزش نہ مقام پو تھوبس یوت۔ عرض بس حضرت موسیٰ ہس، خدایا، صلات نہ لگ تقوی سون، زکات نہ لگ تقوی سون، صوم نہ لگ تقوی سون، جمعہ نہ لگ تقوی سون، جماعت نہ لگ تقوی سون، جہاد نہ لگ تقوی سون، اما عاشورہ نہ لگ تقوی سون۔ عاشورہ چی؟ مناجات بیت حضرت موسیٰ۔ تی چیزات رکوع نار تقوی سون، اما عاشورہ چین نار تقوی سون۔ یا ربی وما العاشورہ؟ قال، خداوند متعال اس کسل ملت، البکاء والتباکی۔ نچس پو نگرزن بچس پو۔ البکاء، نچس، والتباکی، نگرزن بچس پو۔ علی سبط محمد صلی اللہ علیہ وآلہ۔ خداوند متعالی دے آخرین پیغمبر پی ژھورچس پی کا۔ والمرثیۃ، دون مرثیہ زرچس پو۔ والعزاء علی مصیبت ولد المصطفی، حضرت محمد مصطفی صلی اللہ علیہ وآلہ وسلم فی سبط کا مصیبت بچس پو۔ یا موسیٰ کسل ولد عاشورہ دیو ان، یا موسیٰ عاشورہ دیو ان کہ نمز آخر پیغمبر پی ژھورچس پی مصیبت یا نچس پنا، نگرزن بچس پنا، مرثیہ زر چنا، نوحہ زر چنا، عاشورہ زر بر کسل مولد خداوند متعالی طرفنا، یا موسیٰ، ما من عبد من عبیدی، گا بندگی بندانی شتیانک نمت فی ذلک الزمان، اودے ان نمز آخر زمان تیانک، بکا او تباکا، یا ووک، یا منگی چھ ممای انہن نگرزن بو۔ وتعزی علی ولد المصطفی، اور پیغمبری ژھورچس پی مگہ اوت پی کا کھوس عذاب پاک تو بنا ریک۔ الا وکانت لہ جنۃ ثابتۃ، کھوے فرز دس ناریک نانگا ذات مقدس جنت تو کھوے فرز ثابت بیت۔ وما من عبد، گا بندیک مک، انفق من مالہ فی محبت حسینی عزایا نک، حسینی محبت نک انفاق بس دے بندہ مک، مگر اینکی بارکت لہ فی الدار الدنیا درہم ب70 درہما۔ خداوند متعال اس اگر خدائی دی رسول پی ژھورچس پی عزایا نک 1 درہم کتو چی پنے ان چی طعامن، اگر 1 درہم کتو دی رسول خدای ژھورچسی محبت یانک، کھوی عزا یانک، کھوی ماتم یانک کتو انفاق بس دس نارگنا، دنیا تی کا گا ررنا ررلا 70 مرتبہ، 70 برابر نس عطا بچسین۔ یا موسیٰ کسل مولد آخر پی کا، کسل مولد الا وکان معا فی الجنۃ، و رسول خدا نہ ڈس کھوزس نارگ نہ جنت یانو گیونچس ان، وغفرت لہ ذنوبہ، نزس نارگ نہ کھوی گناہ کل نہ بخشش بچس ان، وعزتی وجلالی ما من رجل او امرأۃ، نہ جلالت نہ عزت لڑس قسم کھرد، سال دمع عینہ فی یوم عاشورا، عاشورا جگہ حسینی مصیبت یانک کھوی چھما میز کتو بین ناری، وغیرہ غیر ایام عاشورا یانک حسینی مصیبت یانک چھما کتو بین ناری قطرہ چک چک، الا وکتب لہ اجر 100 شہید، مگر ان کی دے بندہ لمت نس 100 شہیدی درجہ پوز بسمت پا، دی حسابی مقام پو، دی عزا دار پی فرز خداوند متعال اس مقرر بسے۔ حضرت موسیٰ لہ خطاب بیت، حضرت موسیٰ اس تمنا بیت، کاش، کاش نچان لسان دے زمان کے یوت عاشورا ایت پنزو پناریک نا۔ لہذا عزاداران کن ین تان چناری خوش قسمت ان سو ین تان چناری رگیالا لیخمو امت کنی شتیانہ انزو کہ خدا ین تان لا قوم بنی اسرائیل کا درجات کن سجدہ بس بیا عاشورائی وجہ سی کا۔ ین تان لا عاشورا یوت اگر نام سان خطا چک سون سے فریب چیاں فوق سے شیطانی فریب نہ مکیانو سون سے گناہ چکت لن سے نہ دین فرش عزایانو بیون سے۔ حسینی کا چھمتانس پت پیکا، یا حسینی کا نرزن بس پت پیکا، یا حسینی مجلس اقامہ بس پت پیکا، حسینی کا مرثیتانس پت پی وجہ سی کا۔ یعنی گناہ کل خداس بخشش بد ہو، ینتم گژھو خوش قسمت پی امت کتو ان۔ عزاداران ابا عبداللہ دین روزے بارواں دین ان۔ ہاں، عمر سعد نہ کوئی لشکر کن۔ وقتی کہ ابا عبداللہ الحسین سرزمین قتلگاہی کا قلم نہ قلم سم مل زلا۔ 11 محرم از کون دنا کربلا لا یوک سلو، دنا کربلا لا دوک سنا دے جہنم واصل شکن۔ دنا حسی بدن کن نگاہ فیقتمین۔ سی اوغا کبت لو، اما رسول خدای سرچس حسین۔ عرش اعلیٰ نا ڈنڈا یو پینے حسین۔ کربلا چسمتی سی کا فاصل سلو۔ یا اللہ، یا اللہ، یا اللہ۔ وقتے کہ حسین اہل حرم کن 11 محرمی گبنا، تمام اہل بیت کن گہوارہ سی چک چیانو چیزے، مبارکی فیق لقن چیزے، کربلا نا کوفی طرف لکھر بیتی اشارہ بلو، تیار شلو زین العابدین۔ نت پہ زین العابدین کوئی گنبے کا لفظ بیتی قدرت مت بیتی، بے حجت خدا پہ مبارکی شکم اللہ غلا زنجیر تاسے۔ اسیر بس کھر بیتی وقت پیانوک۔ تاریخ نو ذکر سوسیت شاید اہل بیت کنس کھنتس دے شہداء کنی بدن کنلا خدا حافظی باتی نہ مسیر کو گودا یا قتل گاہ استونزس یا نہ دے اہل بیت کنی کا مصیبت کو زیادہ شاید نہ دے لعین کنس گودا قتل گاہ اس کاروانی مسیر کو تان الا ایوال کا چک زستا چی کا ان این۔ اما وقت کہ دے اسرا کن، دے اسرا کن، ہاں گودالے قتل گاہی طرف رد چانا، ہاں تمام گام دے سواری کنی کنا، کربلا سسمتی سنسے پدر کو گم کنی کا بات سنا، سوزنا لے پونو، سوزنا یا بوازرن و فریادن، ہر کو بم کن برابر لزدم سنا شکایت ملو۔ دنیا نو نہ چیک چیک سکینہ بنت الحسین، سکینہ بنت الحسین سا کوری بویر کو بو پونچلے سوزے۔ سارے آدھار میں پیر کو بو برابر لزدم سے غل فریاد عالم بیانوک۔ دی مصیبت بے عالم بیانوک سکینہ۔ بے ہوشی حالت شلو سکینہ غش شلو۔ دنا غشی حالت بی کا بو سکینہ لخطاب بلو۔ عرض بلو شیعتی مهما شربتم من عذب فاذكروني۔ لے سکینہ، لے سکینہ گی شیعہ لگیر گا کن کلا، گی سلام گزر، گی پیغام گزر۔ اگر گی شیعہ نگتو تھوکنا، کوئی حلقوم پی کا گرام و چوی کا تو لبنا، گی شیعہ لزر گا حسین کم سن شہید۔ شيعتي مهما شربتم من عذب فاذكروني، أو سمعتم بغريب أو شهيد فاندبوني۔ گا جگہ چیکا، گا پردیسیانوک، چک چک شنری، چک چک شہید سوسر خبر سر نریک فاندبوني۔ گا حسینی غربت پنا، گا حسین کم سن رتن، کربلائے سرزمین پی کا شہادتی، دی درجہ کا تن دی مصائب کن سمسنا، چی وطن ذرا لگی سکینہ۔ ليتكم في يوم عاشوراء تنظروني، نی شیعہ لزر روز عاشورا لا، کربلا لکا تیت پنسک پرارگنا، نسک سن علی الاصغر لا، کوفہ لا شام پیر مغولی چی وسنا چوبم شوزرے، زرا لے سکینہ۔ لے سکینہ، نی شیعہ کلا، نی گکھن کلا دی پیغام تو، تھن سگان لے سکینہ۔ ألا لعنة الله على القوم الظالمين. وسيعلم الذين ظلموا آل محمد أي منقلب ينقلبون. إنا لله.